از چھُ عالمی سطحس پٮ۪ٹھ ماجہِ زیوِ ہُنٛد دۄہ مناونہٕ یِوان۔ یہِ دۄہ چھُ ہر ؤری 21 فروری مناونہٕ یِوان تہٕ یہِ دۄہ مناونُک مُدعا و مقصد چھُ یہِ زِ یِم زن الگ الگ زبانہٕ الگ الگ علاقن منٛز بولنہٕ یِوان چھِ، واریاہ زبانہٕ یِم زن برٛونٛہہ بولنہٕ آسہٕ یِوان مگر از چھنہٕ تِم بولنہٕ یِوان کینٛہہ، یِمن سارنٕے زبانن تحفظ دِنہٕ خٲطرٕ چھُ أزیُک یہِ دۄہ مناونہٕ یِوان۔ दरअसल इसकी जो शुरुआत हुई, इस मूवमेंट की शुरुआत हुई वो कि बांग्लादेश ने अपनी मादरी ज़बान बचाने के लिए, जो कि बंगला है, और अगर हम पूरी दुनिया की बात करें तो पूरी दुनिया में 6500 ज़बानें बोली जाती हैं। एक सदी में 400 ज़बानें ख़त्म हो चुकी हैं। बिल्कुल, आपका कहना बिल्कुल सही है۔ تہٕ اَتھ سۭتۍ سۭتۍ چھُ یہِ تہِ یِوان وَننہٕ، یُس زَن یوٗنیسکوٕچ اَکھ رِپورٹ چھِ، سُہ چھُ یہِ وَنان زِ 1950 پٮ۪ٹھٕ 2010س تام، اَتھ درمیان ہسا چھِ 250 زبانہٕ تِم، یِم زَن بولنہٕ آسہٕ یِوان، مگر تِم سَپٕز پوٗرٕ پٲٹھۍ ختم۔ یعنی تِم چھِنہٕ وۄنۍ وٕنکیٚن کِس یَتھ تٲریٖخَس پٮ۪ٹھ بولنہٕ یِوان کینٛہہ۔ That means یوٗتاہ اِمپیکٹ چھُ پٮ۪وان۔ أسۍ چھِ سٲری وَنان کہِ اَسہِ ہسا پَزِ پَنٕنۍ ماجہِ زٮ۪و رٔژھراوٕنۍ، مگر تَمہِ پَتہٕ چھِ أسۍ، ییٚمہِ ساتہٕ أسۍ انگریٖزی پٲٹھۍ کَتھ چھِ کَران، یُس زَن وقتٕچ ضروٗرت چھِ۔ گلوبل وِلیج، ییٚمہِ ساتہٕ أسۍ ورلڈُک کانسیپٹ چھِ وَنان، یہِ ہسا چھُ گلوبل وِلیج۔ اگر اَسہِ ییٚتٮ۪تھ بِہِتھ امریٖکہٕ کِس کٲنٛسہِ نفرَس سۭتۍ کَتھ آسہِ کَرٕنۍ، أسۍ ہٮ۪کو نہٕ تٔمِس سۭتۍ کٲشرِ زبٲنۍ پٲٹھۍ کَتھ کٔرِتھ، أسۍ ہٮ۪کو نہٕ تٔمِس سۭتۍ اُردو زبٲنۍ منٛز کَتھ کٔرِتھ، اَسہِ چھِ تٔمِس سۭتۍ انگریٖزی زبٲنۍ منٛز کَتھ کَرٕنۍ۔ کانٛہہ تہِ زبان بولان بولان پَزِ نہٕ اَسہِ پَنٕنۍ ماجہِ زٮ۪و مٔشرٕنۍ کینٛہہ۔ जब हम जम्मू कश्मीर की बात करते हैं तो यहाँ पर बहुत सारी ज़बानें बोली जाती हैं, ज़्यादातर कश्मीरी और डोगरी यहाँ पर बोली जाती हैं। أسۍ چھِ از دۄن زبانن منٛز یہِ ڈِسکشن کران۔ کٲشُر اَوٕ مۄکھٕ، تِکیازِ کہِ یتھ جموں کشمیٖرس اندر، جموں کٔشیٖرِ اندر چھِ تقریباً 70 لچھ لُکھ تِم، یِم زن فقط کٲشُر چھِ بولان، کٲشُر چھِ سمجھان۔ تہٕ ڈوگری تمہِ پتہٕ، یِم زن 25,63,712 ییٖتیٛاہ لُکھ بولان چھِ۔ اُردو، یِتھ کٔنۍ زن اَسہِ پتہ چھِ، سۄ زبان سمجھان تہِ چھِ تہٕ سٲری بولان تہِ چھِ۔ اَوٕ مۄکھٕ زون اَسہِ یہِ مُنٲسِب کہِ أزکِس یَتھ سیشنَس منٛز کَرو أسۍ تۄہہِ سۭتۍ دۄن زبانَن منٛز کَتھ، اَکھ اُردو تہٕ بیٛاکھ کٲشُر۔ और इसी को मद्देनज़र रख के हुकूमत ने 2020 में इसको ऑफिशियल लैंग्वेज करार दिया। कश्मीरी भी एक ऑफिशियल लैंग्वेज बन गई 2020 में। बिल्कुल सही कहना है आपका۔ اگر أسۍ وٕچھو ییٚتہِ سٲنِس جموں کٔشیٖرِ اندر چھِنہٕ فقط اُردو یا کٲشُر یا ڈوگری یوت بولنہٕ یِوان کینٛہہ۔ ییٚتہِ چھِ واریاہَن علاقَن منٛز گوجری، واریاہَن علاقَن منٛز پہاڑی تہِ بولنہٕ یِوان، شِناے زبان چھِ ییٚتہِ بولنہٕ یِوان، ییٚتہِ چھِ پنجٲبی تہِ بولنہٕ یِوان، یِتھَے کٔنۍ ہِندی زبان تہِ چھِ ییٚتہِ لوٗکھ سمجھان کینٛہہ، کینٛہہ بولان تہِ الگ الگ علاقَن منٛز۔ جموں کٔشیٖرِ اندر اگر أسۍ آبٲدی ہٕنٛز کَتھ کَرو، 1 کَرور تہٕ 36 لَچھ، یہِ چھُ یِوان وَننہٕ کہِ ییٚتہِ ہسا چھِ آبٲدی، تَتھ منٛز چھِ میجارٹی کٲشُر بولان، گوٚو 70 لَچھ۔ تَمہِ پَتہٕ چھِ دوٚیمِس نمبرَس پٮ۪ٹھ یۄس زَن زبان بولنہٕ چھِ یِوان، سۄ چھِ ڈوگری، 25 لَچھ پیٚٹھۍ پیٚٹھۍ یۄس زَن زبان ییٚتہِ بولنہٕ یِوان چھِ۔ مگر تَوٕ پَتہٕ تہِ چھِ أسۍ وٕچھان کہِ اُردوُک اِنفلَنس چھُ ییٚتہِ زیادٕ، اُردو چھِ ییٚتہِ زیادٕ لُکھ بولان، اُردو چھِ ییٚتہِ زیادٕ لُکھ سَمجھان۔ اَتھ منٛز چھِ أسۍ یہِ تہِ وٕچھان کہِ یِم زَن سٲنۍ ییٚتِکۍ تعلیٖمی اِدارٕ چھِ، اَتہِ چھِ مُختٔلِف زبان پَرناونہٕ تہِ یِوان تہٕ واریاہَن زبانَن پٮ۪ٹھ فوکَس تہِ یِوان کَرنہٕ، اُردو یا انگریٖزۍ، یِم کینٛہہ زبانہٕ۔ کٲشُر چھُ حالانکہِ کَم ایز کمپیٲرڈ ٹُو اگر أسۍ اِنگلِش کَتھ کَرو یا اُردو کَتھ کَرو۔ یِم زَن حال حالٕے 10مہِ جمٲژ ہٕنٛدۍ تہٕ 12مہِ جمٲژ ہٕنٛدۍ رِزَلٹ آیہِ، کینٛہہ فِگٲرٕس، یِم تِم بَچہِ یِمو زَن ہِندی آپٹ اوس کوٚرمُت، کینٛہہ بَچہِ تِم یِمو زَن اُردو آپٹ اوس کوٚرمُت، اِنگلِش یہِ چھِ اَسہِ پَتہ کہِ یہِ ہسا چھُ کمپلسری، اَمہِ علاوٕ عربِک، اَمہِ علاوٕ کشمیٖری۔ अगर हम कश्मीर प्रोविंस की बात करें, जो 10वीं जमात के एग्ज़ाम हुए, उसमें इंग्लिश के लिए जिन बच्चों ने अपीयर किया, 72,684, हिंदी की बात करें तो 347, उर्दू की बात करें तो 72,337, अरबिक की बात करें तो 603 और कश्मीरी की बात करें तो 25। तो ये तो हमने कश्मीर प्रोविंस की बात की कि किन किन ज़बानों में इस बारी, इस साल बच्चे जो है अपीयर हुए। जी। तो इसमें आपने अरबिक ज़बान का भी नाम लिया और कश्मीरी ज़बान का भी नाम लिया, जो कि ऑप्शनल में आते हैं। तो जम्मू प्रोविंस में विंटर जोन के रिजल्ट सामने आए, उसमें चनाब वैली आता है, डोडा, किश्तवाड़, रामबन, पुंछ वगैरह ये इलाके आते हैं जो जम्मू के विंटर जोन में आते हैं। तो इनमें कौन कौन से ऐसे सब्जेक्ट्स हैं जिनमें बच्चे इस बार अपीयर हुए, वो हम आप तक पहुंचाते चले। इंग्लिश की बात करें तो इस बारी 26,201 बच्चे अपीयर हुए, हिंदी में 7,141, उर्दू में 19,061। जब हम बात कर रहे थे, इसमें देखने वाली बात ये रही कि अरबिक ज़बान का जब आपने बताया, हालांकि ये तो वोकेशनल सब्जेक्ट है, ऑप्शनल सब्जेक्ट है, 603 बच्चे इस बार ये अपीयर हुए हैं, लेकिन वही कश्मीरी की अगर हम बात करें तो 25 बच्चे, फ़क़त 25 فقط 25 بچے اس بار اپیئر ہوئے ہیں۔ تو کہیں نہ کہیں جو خدشات ہے، کہیں نہ کہیں یہ ڈیسائیڈ کرتا ہے جو اسٹوڈنٹس یہاں اپیئر ہوتے ہیں الگ الگ ایگزامز میں، پھر وہ کن سبجیکٹس کا انتخاب کرتے ہیں، کن زبانوں کا انتخاب کرتے ہیں، اس سبجیکٹ میں اپیئر ہوتے ہیں، تو کہیں نہ کہیں یہ ڈیسائیڈ کرتا ہے کہ ہم کہاں آگے، کہاں کی اور بڑھ رہے ہیں۔ تو یہ تو ہم نے 10ویں جماعت کی بات کی، اب ہم 12ویں جماعت کی اور آئیں گے۔ سب سے پہلے ہم کشمیر پروونس کی بات کریں گے۔ انگلش زبان میں 72,128 بچے اپیئر ہوئے۔ اس طرح سے ہندی میں فقط 18 اور اردو میں 33,396 بچے اس بار اپیئر ہوئے۔ اسی طرح سے عربک میں 22,004، پرشین میں 11,023۔ وہیں اگر ہم جموں کی بات کریں تو انگلش میں 16,659، ہندی میں 2010 اور سنسکرت میں 48 بچوں نے، اردو میں 4844، عربک میں 110 اور پرشین میں 892 بچوں نے شرکت کی ہے۔ ایک لمبے عرصے کے لیے فارسی زبان کا کافی دبدبہ رہا، فارسی زبان کا غلبہ رہا۔ فارسی زبان یہاں کئی سارے بولتے بھی ہیں۔ ہم نے اکثر سنا ہوگا، ہمارے جو گرینڈ پیرنٹس ہیں، وہ اکثر فارسی زبان میں انفیکٹ سمجھتے بھی ہیں، بولتے بھی ہیں۔ تو اس سے ہمیں اس بات کا اندازہ ہوتا ہے کہ فارسی زبان پڑھنا، اس کو سمجھنا، اس کو لکھنا بھی یہاں ضروری قرار دیا جاتا تھا۔ کیونکہ جو حکومتیں یہاں پر آئی، اس کی وجہ سے جو فارسی ہے وہ کشمیر سے جڑا ہوا ہے۔ اور ابھی بھی لوگ اور جو نئی جنریشن ہے وہ پرشین سے محبت کرتے ہیں، پرشین لینگویج سے محبت کرتے ہیں اور اس کے سیکھنے کا جذبہ بھی رکھتے ہیں۔ آج کل جو اسٹوڈنٹس ہے، کافی گول اورینٹڈ ہے۔ وہ اگر کسی زبان کا انتخاب کر لیں، مثال کے طور پر کسی زبان، چاہے پرشین کا کر لے یا چاہے ہندی کا کر لے، سنسکرت کا کر لے یا عربک کا کر لے، تو اس کے ساتھ ان کا اپنا یہ مقصد جڑا ہوتا ہے کہ ہمیں روزگار بھی اس تعلق سے ملنا چاہیے، تبھی اعلیٰ تعلیم اس میں حاصل کی جاتی ہے۔ اگر کوئی عربک زبان کا انتخاب کر لیتا ہے، اس نے پہلے مائنڈ میں گول سیٹ کر کے رکھا ہوتا ہے کہ میں نے اس زبان کو انتخاب کرنے کے بعد شاید میں ایسے علاقے میں جاؤں جہاں پر یہ زبان بولی جاتی ہے، کاروبار کا سلسلہ اس طرح سے آسان ہو سکتا ہے۔ یا اگر کوئی پرشین سیکھتا ہے تو جس طرح سے جہاں جہاں یہ بولی جاتی ہے، چاہے ایران ہو، چاہے عراق ہو، وہاں اگر وہ جائیں تو وہاں آسانی ہو۔ اور اگر ہم 2022 کے آج کے دن کی بات کریں، جو یہ 21 فروری کو منایا جاتا ہے، اس بار کی تھیم ہے کہ مختلف زبانوں میں ٹیکنالوجی کا استعمال کیسے کیا جائے۔ وہ بہت ضروری ہے، کیونکہ آج کے اس دور میں ہمارے پاس ٹیکنالوجی ایزیلی ہے، اویلیبل ہے۔ جی۔ تو فنگر ٹپس پہ ہم لوگ آج سب کچھ، ساری چیزیں دستیاب ہے۔ ییٚتہِ حظ مےٚ پتہ چھِ کہِ میٲنۍ یُس آڈینس چھِ، یہِ ہسا ہیٚکہِ نہٕ بیٚیہِ کانٛہہ زبان سمجھِتھ، یہِ ہیٚکہِ فقط یہِ اکھ مخصوٗص زبان سمجھِتھ۔ تَتہِ حظ کَرٕ بہٕ تٔتھۍ زبٲنۍ منٛز کَتھ۔ مگر ییٚتہِ حظ مےٚ پتہ چھِ، گرِ چھِ مےٚ ماجہِ سۭتۍ کَتھ کَرٕنۍ یا مےٚ چھِ کُنہِ جایہِ دوستَس سۭتۍ کَتھ کَرٕنۍ، تہٕ مےٚ چھِ پتہ کہِ یہِ چھُ کٲشُر سمجھان، بہٕ کیٛازِ کَرٕ تَتٮ۪تھ بیٚیہِ کُنہِ زبٲنۍ منٛز کَتھ؟ کیٛازِ کَرو نہٕ پننی ماجہِ زیٚوِ منٛز کَتھ؟ أسۍ کیٛازِ منٛدچھو؟ کیٛازِ کَرو ہتک؟ ہم مادری زبان کی بات کرتے ہیں، یہ صرف زبان نہیں، اس کا مطلب ہم کس علاقے سے بلانگ کرتے ہیں، بالخصوص کس جگہ سے ہم تعلق رکھتے ہیں، وہ اس چیز کو بھی ریپریزنٹ کرتا ہے۔ یوٚتَن تام محبت تہٕ نفرت تَتھ زبٲنۍ منٛز ورتاونہٕ یی، توٚتَن تام گژھِ نہٕ سۄ زبان ختم کینٛہہ۔ بِلکُل۔ ماجہِ ییٚمہِ ساتہٕ بَچَس آلو چھِ کَران، ٹاٹھۍ نیٛارِ سان چھَس آلو کَران، تہٕ کٕمَن مٔدرٮ۪ن الفاظن ہُنٛد چھِ تِم انتخاب کران۔ یوٚتَن تام سُہ زِندٕ چھُ، توٚتَن تام چھِ کٲشِر زبان تہِ زِندٕ۔ تہٕ یوٗتاہ جلد ژھۄکہِ نہٕ کینٛہہ۔ مگر تَوٕ پَتہٕ تہِ، ییٚمہِ ساتہٕ کَتھ چھِ أسۍ کران، اَمِچ اَصٕل ہیئت، اَصٕل فارم، سۄ چھَنہٕ روٗزمٕژ کینٛہہ۔ آج کے دن کا مقصد یہی ہوتا ہے کہ جو بھی لینگویج، ہم کسی لینگویج میں بھی بات کریں، لیکن جو ہماری یہ مادری زبان ہے، اس کو برقرار رکھیں، اس کو ہم نہ بھولیں۔ چاہے ہم باہر جا رہے ہیں، گھر میں ہیں، ہمارے جو بزرگ ہمارے ساتھ ہیں، ہمیں کوشش کرنی چاہیے کہ ہم زیادہ سے زیادہ اپنی مادری زبان کا استعمال کریں۔ ییٚمہِ ساتہٕ أسۍ پننہِ ماجہِ زیوِ منٛز چھِنہ کَتھ کَران، ییٚتہِ اگر أسۍ کَتھ کَرو، سۄ چھَنہٕ کانٛہہ بٔڑ کَتھ کینٛہہ۔ حالانکہِ أسۍ ییٚمہِ ساتہٕ کَتھ چھِ کَران، أسۍ چھِ سونٛچان، ہاے ہے، بیٛاکھ کیٛاہ سونٛچہِ؟ یہِ سونٛچہِ کہِ أمِس ہسا چھَنہٕ ہۄ زبان تَگان کینٛہہ یا یہِ زبان تَگان کینٛہہ۔ یہِ ہیٚکہِ نہٕ سانہِ انٹیلیجنس لیولُک فٲصلہٕ کٔرِتھ کینٛہہ کہِ أسۍ کۭتیٛاہ قٲبِل چھِ۔ یہِ ہیٚکہِ نہٕ تَمیُک فٲصلہٕ کٔرِتھ کینٛہہ کہِ أسۍ کۄس زبان چھِ بولان۔ اَمیُک دارمدار چھُنہٕ تَتھ پٮ۪ٹھ آسان کینٛہہ۔ مگر اَکھ کَتھ چھِ ضروٗر زِ زبان چھُ اِنسان وقتَس سۭتۍ سۭتۍ ہیٚچھِتھ ہٮ۪کان۔ یہِ چھَنہٕ کانٛہہ بٔڑ کَتھ کینٛہہ۔ بیٚیہِ ییٚمہِ ساتہٕ تۄہہِ ٹیکنالجی ہٕنٛز کَتھ کٔرٕو، تۄہہِ ووٚنوُ کہِ ٹیکنالجی ہُنٛد سہارٕ نِتھ باقٕے الگ الگ زبان ہیٚچھنہِ، مُختٔلِف زبان ہیٚچھنہِ۔ یہِ کۄس بٔڑ کَتھ چھِ آز؟ آز آرام سان اِنسان چاینیٖز چھُ ہیٚچھان، فرٛٮ۪نٛچ چھُ ہیٚچھان، سپینِش چھُ ہیٚچھان، گَرِ بِہِتھ بیٚیہِ سُہ تہِ فونَس پٮ۪ٹھ۔ گویا کہِ یہِ چھَنہٕ کانٛہہ بٔڑ کَتھ کینٛہہ زبان ہیٚچھِنۍ، مگر پَنٕنۍ زبان رٕژھراوٕنۍ یہِ چھےٚ بٔڑ کَتھ، تِکیٛازِکہِ ییٚلہِ أسۍ پنٛنی زبان بولنَس منٛز ہتک کَرو، تیٚلہِ کیٛاہ بَچہِ اَتہِ؟ وَنان قومٕچ شناخت اگر ختم آسہِ کَرٕنۍ، ساروی کھۄتہٕ گۄڈٕنٮ۪تھ گژھِ تَمہِ قومٕچ زبان ختم کَرٕنۍ۔ تو فی الحال ابھی کے لیے اتنا ہی، ہمیں دیں اجازت۔ میں اقرا آخون۔ میں صبرین اشرف، کشمیر لائیو کے لیے۔